اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ آز چھُ سون سبق ٲٹھمہِ جمٲژ منٛز، یَتھ سانہِ کِتابہِ ناو چھُ کٲشِر کِتاب۔ ٹاٹھیو بچو، تۄہہِ چھُو پَیی زِ سکوٗلَس منٛز پجے اَسہِ ییٚمہِ کِتابہِ ہٕنٛدۍ کینٛہہ لیسن، تہٕ بدقٕسمتی سۭتۍ گٔے وادی ہٕنٛدۍ حالات بیٚیہِ اَکہِ لَٹہِ کورونا بٮ۪مارِ سۭتۍ تیٖتۍ خراب زِ حُکامَن پیٚیہِ سکوٗل بنٛد کَرٕنۍ۔ سکوٗلَس منٛز پَرے اَسہِ ترٛےٚ لیسن، یَتھ منٛز زَن دُعا، دٮ۪درٲنۍ تہٕ اولوٗدگی ٲس، تہٕ اَسہِ اوس نوٚو سبق شروٗع کَرُن، اَنہٕ پوش تیٚلہِ ییٚلہِ وَنہٕ پوش، یُس زَن بہٕ تۄہہِ آز پَرناو، تہٕ أتھۍ سۭتۍ سَپدِ اَسہِ سکوٗل۔ سبق پَرنہٕ برٛونٛہہ، ٹاٹھیو بچو، کٲشُر چھُ اَسہِ سٲنۍ ماجہِ زٮ۪و۔ اَتھ پَرنَس چھُ بَڑٕ لطف یِوان۔ مےٚ چھُ اُمید زِ تُہۍ تھٲیِو بَڑٕ غورٕ سان أزکِس سبقَس کُن کَن، یُس زَن سون عنوان چھُ أزیُک، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ ٹاٹھیو بچو، اَن گوٚو خُراک، کھٮ۪ن چٮ۪ن۔ یِم پوش اِنسانَس تیٚلہِ ییٚلہِ وَن، وَن گوٚو ٹاٹھیو بچو جنگل۔ گوٚو سون کھٮ۪ن خُراک، اگر جنگل ختم گژھن تہٕ سٲنِس کھٮ۪ن خُراکَس پٮ۪ٹھ پیٚیہِ اثر۔ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ، گۄڈٕ پَرو أسۍ یِمَے تہٕ کھوٗلۍ تو ٹاٹھیو بچو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 26 تُہۍ، ییٚتہِ یہِ درٕج چھُ۔ پٮ۪ٹھ کَنۍ چھِ کینٛہہ لفظ، گۄڈٕنیتھ دِمو أسۍ یِمنٕے لفظن کُن پَنُن ظۄن۔ اَن، یُس زَن مےٚ تۄہہِ ووٚن، اَن گوٚو کھٮ۪ن خُراک، یِتھَے پٲٹھۍ چھُ دوٚپ، پاتھُل، پاتھُل گوٚو مٲدٲنی، پٔتلہِ دار، زالُن، یُس زَن کٲشِر پٲٹھۍ زیُن، یُس أسۍ جنٛگلو منٛز حٲصِل چھِ کَران، مازیوٗل، اَرزَتھ، فانٛٹھ، چرخ، یُپ، سُکیل۔ حضرت شیخ نوٗر الدیٖن نوٗرانی، شیخ العالم رحمتہ اللہ سُنٛد یہِ دوٚپ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ یہِ دوٚپ چھُ، یہِ کَتھ یُس ؤنۍمٕژ چھِ، یہِ چھِ ؤنۍمٕژ شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ۔ چھُ آز تہِ تِتھے اہم تہٕ لگہٕ ہار یُتھ شیخ عالمہٕ سٕنٛدِ زمانہٕ، یعنی الہٕ پلہٕ 650 ؤری برٛونٛہہ اوس۔ یہِ چھُ وٕنکیٚنَس تہِ تِتھے پٲٹھۍ، یہِ دوٚپ شیخ العالمہٕ سُنٛد، یُس زَن أمۍ آز برٛونٛٹھ 650 ؤری ووٚنمُت چھُ۔ کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ ٹاٹھیو بچو، یِم کُلۍ کٔٹۍ سٲنۍ چھِ وَنَن منٛز، یعنی جنگلن منٛز تہِ آسان، تہٕ پاتھلٮ۪ن منٛز، یعنی مٲدانن منٛز تہِ آسان۔ وَنَن ہٕنٛدۍ کُلۍ چھِ ؤہٕرۍ ؤرِیَس سبز روزان۔ أسۍ وٕچھو ٹاٹھیو بچو، ییٚلہِ وَندٕ یِوان چھُ، یعنی ہرُد لگان چھُ، تَمہِ وِزِ چھِ أسۍ وٕچھان، یِم زَن پاتھلٮ۪ن منٛز کُلۍ چھِ آسان، مٲدانن منٛز کُلۍ چھِ آسان، یِمن منٛز سٲنۍ مٮ۪وٕ باغ چھِ آسان، پھرٛس چھُ آسان، ڈوٗنۍ کُلۍ چھِ آسان، ایٖرِ چھِ آسان، یِمن سارنٕے چھُ پَن وَسان، یِم چھِ باسان ہوٚکھمٕتۍ زَن۔ مگر وَنَن منٛز یِم کُلۍ چھِ آسان، یَتھ منٛز دیودار چھُ، کایُر وغیرہ، تِم چھِ ؤہٕرۍ ؤرِیَس سبز روزان۔ وَن چھِ سٲنۍ بٔڑ اَرزَتھ۔ وَن چھِ سٲنۍ اَرزَتھ منٛز اَکھ بٔڑ بارٕ دولت۔ اَتہِ چھِ مکان، کٔدل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھر۔ یِم زَن یہِ وَن یُس زَن چھُ، یہِ چھِ سٲنۍ بٔڑ اَرزَتھ۔ ییٚلہِ اَسہِ مکان آسہِ بناوُن، کٔدل آسَن بناوٕنۍ، ہاوُس بوٹ چھُ بناوان، اَمہِ خٲطرٕ یُس أسۍ یہِ لٔکٕر چھِ حٲصِل کران، یہِ چھِ أسۍ یِمنو وَنو منٛزَے حٲصِل کران، یعنی جنگلو منٛزَے ییٚتہِ یہِ تیار سپدان چھِ۔ ربر چھُ ربر کُلٮ۪ن نِش حٲصِل سپدان۔ یُس زَن ربر أسۍ حٲصِل چھِ کران، سُہ تہِ چھُ وَننَے منٛز آسان، تَمِکۍ چھِ کُلۍ وَنَن منٛز آسان تہٕ تِمَن نِش چھِ یہِ حٲصِل کران۔ کاکَذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ یُس زَن کاکَذ چھُ، یہِ کاکَذ تہِ چھِ أسۍ حٲصِل کران یِمویو وَنو منٛز۔ اگر کاکَذ آسہِ ہے نہٕ، اِنسانَن آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ اگر پٔزۍ پٲٹھۍ کاکَذ آسہِ ہے نہٕ کینٛہہ، تیٚلہِ آسہِ ہے نہٕ وٕنکیٚنَس اِنسان ییٖژ ترقی پرٛٲومٕژ کینٛہہ۔ وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ اِنسان ترقی کُن پَکان۔ حالات چھِ تِتھۍ باسان وٕنکیٚنَس منٛز، شاید کاکَذٕچ پیٚیہِ نہٕ وۄنۍ آیَن ضروٗرت کینٛہہ۔ وَن چھِ زالُن تہِ یاپھ تھاوُن۔ وَنو منٛزٕے چھِ أسۍ، یُس زَن أسۍ گَرَن منٛز، یَتھ أسۍ کٲشِر پٲٹھۍ زیُن چھِ وَنان، زالُن چھِ وَنان، یہِ تہِ چھِ أسۍ حٲصِل کَران یِمویو جنٛگلو منٛز۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٹہٕ تہٕ پوش سۄلبہٕ آسان، یِمَن دَوا چھُ یِوان بَناونہٕ۔ وَنوَے منٛز چھِ أسۍ تِم لۄکٕٹۍ لۄکٕٹۍ پوش تہِ حٲصِل کَران، یُس زَن زانَن وول چھُ آسان تہٕ پَتہٕ چھُ یِمَن یِوان دَوا بَناونہٕ۔ وَن چھُ جاناوارَن ہُنٛد مالیُنٛد۔ یُس زَن وَن چھُ، یَتھ أسۍ جنٛگل تہِ وَنان، یہِ چھُ جاناوارَن ہُنٛد مالیُن، یعنی جنٛگلی جاناوارَن ہٕنٛز روزَن جاے۔ یٲگۍ پَشَن، سَہَن، شالَن، ہانٛگلٮ۪ن، ہاپتٮ۪ن تہٕ روٗسۍ کَچَن بیترِ جاناوارَن ہٕنٛز چھَپَن جاے۔ یِم زَن یٲگۍ پَشَن، ٹاٹھیو بَچو، یٲگۍ پَشَن گٔے آوارٕ تہٕ بے گنٛڈ جاناوار چھِ پَشَن۔ پَشُک لفظ جمع، یَتھ زَن أسۍ یٲگۍ پَشَن واریاہ، یَتھ منٛز واریاہ جاناوار چھِ آسان۔ مِثال، سٕہہ چھُ، شال چھُ، ہانٛگُل چھُ، ہاپُت چھُ، روٗسۍ کوٚٹ چھُ، بیترِ جاناوار۔ یِم چھِ یِمنٕے جنٛگل منٛز روزان آسان تہٕ یِہٕنٛز چھَپَن جاے چھِ۔ وَنَن منٛز چھِ سٲری چاروٲے گاسہٕ کھٮ۪وان۔ بیٚیہِ چھِ أسۍ پَنٕنۍ چاروٲے، یِم زَن أسۍ گَرَن منٛز پالان چھِ، یَتھ منٛز گاو چھُ، داند چھُ، تیوٗر چھُ، یِم تہِ چھِ أسۍ نِوان یِمنٕے وَنَن منٛز، یعنی جنٛگلَن منٛز گاسہٕ کھیٛاونہٕ خٲطرٕ۔ وَن چھِ زٔمیٖنُک حُسُن ہُراوان۔ وَن، یعنی جنٛگل، چھِ سانہِ یہِ ماحولُک، سانہِ زٔمیٖنُک حُسُن بڑاوان۔ اگر نہٕ یِم وَن آسان، یُس زَن اَسہِ سٹاٹسٕے منٛز یَتھ سبقَس منٛز ناوٕ یُس یِم ٹاٹھیو بَچو ییٚمہِ سبقُک چھُ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، اَن گوٚو کھٮ۪ن تہٕ خُراک۔ اگر نہٕ یہِ پوش تیٚلہِ ییٚلہِ وَن آسَن۔ ٹاٹھیو بَچو، آز گوٚو یُتُے۔ اِنشاءاللہ صُبحَس پَرو أسۍ اَمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن۔ خدا حافظ۔